ولا حول ولا قوة إلا بالله العلي العظيم. سبحان الله والحمد لله ولا إله إلا الله والله أكبر. ولا حول ولا قوة إلا بالله العلي العظيم. سبحان الله والحمد لله ولا إله إلا الله والله أكبر. ولا حول ولا قوة إلا بالله العلي العظيم. الحمد لله. الحمد لله نحمده ونستعينه ونستغفره. ونؤمن به ونتوكل عليه، ونعوذ بالله من شرور أنفسنا ومن سيئات أعمالنا. من يهده الله فلا مضل له، ومن يضلل فلا هادي له. ونشهد أن لا إله إلا الله وحده لا شريك له، ونشهد أن سيدنا وسندنا وهادينا وحامينا ونبينا وشفيعنا ومولانا محمدا عبده ورسوله، أما بعد. أعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. فاذكروني أذكركم واشكروا لي ولا تكفرون. صدق الله المولانا العلي العظيم. وقال الله تعالى في الكلام المجيد في شان حبيبه الكريم: إن الله وملائكته يصلون على النبي، يا أيها الذين آمنوا صلوا عليه وسلموا تسليما. ساری محبت سان، اللهم صل على سيدنا محمد، محمد وأصحاب سيدنا محمد وبارك وسلم عليه. صلاة وسلاما عليك يا رسول الله، صلاة وسلاما عليك يا حبيب الله، وعلى آلك وأصحابك يا شفيعنا يوم الجزاء. مولاي صل وسلم دائما أبدا على حبيبك خير الخلق كلهم. يا رب بالمصطفى بلغ مقاصدنا واغفر لنا ما مضى يا واسع الكرم. نفس دیُتُکھ اورَے میٖنِتھ گژھکھے زیٖنِتھ، کرکھ نہٕ فون، دم دِیو حقس لال گژھ زیٖنِتھ، نتہٕ چھے كل نفس ذائقة الموت۔ ربنا ظلمنا أنفسنا وإن لم تغفر لنا وترحمنا لنكونن من الخاسرين. اللهم ارحم حالنا وارحم عيالنا واحفظ أموالنا واحفظنا من جميع البلايا والأمراض. اللهم اغفر لي وللحاضرين، اللهم اغفر لي وللغائبين، اللهم اغفر لي وللميتين. اللهم آتنا خير الدنيا وخير يوم الآخرة، واصرف عنا شر الدنيا وشر يوم الآخرة. يا إله الأولين والآخرين، يا ذا الجلال والإكرام. آمين. وصلى الله تعالى على خير خلقه محمد وعلى آله. السلام علیکم۔ چھُم محمد دین و ایمان، یا رسول اللہ سلام، یا رسول اللہ سلام۔ چھُم محمد دین و ایمان، یا رسول اللہ سلام، یا رسول اللہ سلام۔ ژےٚ فدا چھُے میون زُو جان، یا رسول اللہ سلام، یا رسول اللہ سلام۔ ژےٚ فدا چھُے میون زُو جان، یا رسول اللہ سلام، یا رسول اللہ سلام۔ چانہِ بٲیِس خالقن کٔر پٲدٕ سٲرٕے کائنات، پٲدٕ سٲرٕے کائنات۔ جن و انسان، حور و غلمان، یا رسول اللہ سلام، یا رسول اللہ سلام۔ وصلى الله تعالى على خير خلقه محمد وعلى آله وصحبه. معزز و مکرم، لائقِ تعظیم سامعین حضرات، پیارے عزیزو، بزرگو، دوستو، گھروں میں تشریف فرما ماجو بینو، السلام علیکم ورحمۃ اللہ تعالیٰ وبرکاتہ۔ جزاک اللہ۔ اللہ تعالیٰ سٕنٛدِس ذاتس کُن بے حد حمد و ثنا، ییٚمۍ خداے ذوالجلالن، خداے وحدہ لا شریکن اسہِ با ایمانن، نبی صٲبنٮ۪ن اُمتین یتھ عالی شان، پاک تہٕ منزہ جامع مسجد شریف ہس منٛز جمعہ کِس یتھ عظیم تہٕ مقدس موقعس پٮ۪ٹھ جمع گژھنُک توفیق کوٚر عطا۔ حمد و ثنا پتہٕ ٲسِن بے شمار درود و سلام، درود و رحمت بر ذاتِ اقدس سید الانام، سید الاولین و آخرین، شفیع المذنبین، رحمت للعالمین، سرور دو جہاں صلی اللہ تعالیٰ علیہ وآلہ وسلم سٕنٛدِس ذاتِ اقدسس پٮ۪ٹھ، یُس سون رہبر و رہنما چھُ۔ چونکہ تُہۍ سٲری چھِ باخبر ییٚمہِ کتھِ نِش کہِ اللہ تعالیٰ یِمن بندن سۭتۍ محبت چھُ کران، یِمن بندن توفیق چھُ دِوان، یِمن بندن سۭتۍ عشق چھُ کران، تِمنٕے بندن چھُ نیک اعمال کرنُک توفیق تہِ عطا کران۔ یس خدا تہٕ نبی مہربان گوٚو، تس چھُ اللہ تعالیٰ نیک اعمال، عملِ صالحات کرنُک توفیق بخشان۔ مگر رب العالمینن تھوٚو شرط، دھیان تھٲیزیو مےٚ کُن۔ دوٚپُن، فاذکرونی، ہدایت کٕہٕنٛدِ خٲطرٕ، توفیق کٕہٕنٛدِ خٲطرٕ، فضل کٕہٕنٛدِ خٲطرٕ، کرم کٕہٕنٛدِ خٲطرٕ، دۄن جہانن ہٕنٛز کامیٲبی کمن خٲطرٕ؟ دوٚپُن، فاذکرونی۔ تُہۍ کٔرِو مےٚ یاد۔ یِمو خۄدا یاد کوٚر یتھ دُنیاہس منٛز، تِہُنٛد دُنیا تہِ گوٚو آباد، تِہنٛز قبر تہِ بنے جنتُک باغ، اور ٲخرتس اندر آسہِ تِمن رسول رحمت صلی اللہ تعالیٰ علیہ وآلہ وسلم سُنٛد سایہِ تہٕ سایبان نصیٖبس۔ اللہ تبارک و تعالیٰ فرماوان، فاذکرونی اذکرکم واشکروا لی ولا تکفرون۔ اے میانیو بندو، تُہۍ کٔرِو مےٚ یاد، تُہۍ کٔرِو، فاذکرونی، تُہۍ کٔرِو مےٚ یاد۔ اذکرکم، بہٕ کرٕ تۄہہِ یاد۔ واشکروا لی ولا تکفرون۔ بیٚیہِ یِم تہِ مےٚ تۄہہِ نعمژٕ عطا کَرِوٕ، یِم تہِ مےٚ تۄہہِ نعمژٕ عطا کَرِوٕ، چاہے ظٲہری نعمژٕ یا باطنی نعمژٕ، یِم نظرِ گژھن نعمژٕ یا یِم نہٕ نظرِ گژھن چھِ کینٛہہ، اللہ تعالیٰ سُنٛد کٔرِو شُکُر کہِ اللہ تعالیٰ ہن زٲنۍ أسۍ اَتھ قٲبِل، تٔمۍ کوٚر اَسہِ پٮ۪ٹھ پَنُن فضل، تٔمۍ کَرِ اَسہِ بے شُمار نعمژٕ عطا۔ شُکُر گُزار بٔنِو، grateful to Almighty Allah، اللہ تعالیٰ سُنٛد شُکُر گُزار بنٛدٕ بٔنِو۔ کیٛازِ شُکُر گُزار بنٛدٕ چھُ اللہ تعالیٰ ہس محبوب۔ کٔمِس چھُ محبوب؟ شُکُر گُزار بنٛدٕ چھُ رۄبِ کریٖمس محبوب۔ اللہ یِم اِنکار کرن، یِم ناشُکران کرن، اللہ پاک کی قسم، اللہ پاک کی قسم، اللہ ان کو دنیا میں سزا دے دیتا ہے۔ یِم ناشُکُر گُزار بنے، قسمِ خدا، قسمِ خدا، تِمن چھُ دُنیاہس اندر تہِ سزا، تِمن چھُ قبرِ اندر تہِ سزا، قسمِ خدا، آخرت میں بھی ان کے لیے سزا ہے۔ ولو میانیو نوجوانو بوٗزِو، وۄنۍ کٕم اللہ تعالیٰ ہس کٕم بنٛدٕ چھِ محبوب، یِم تُہُنٛد ذِکِر کرِ۔ فاذکرونی۔ کیٛازِ اللہ تعالیٰ سُنٛد وعدٕ چھُ، پرٛامِس چھُ، فاذکرونی اذکرکم واشکروا لی ولا تکفرون۔ تُہۍ کٔرِو مےٚ یاد، بہٕ کرہو تۄہہِ یاد۔ تُہۍ کٔرِو دُنیاہَس منٛز کوٗشِش میون ناو بُلند کرنہٕ خٲطرٕ۔ بہٕ خۄدا وحدہ لا شریٖک، قادرِ مطلق ذات، بہٕ کرٕ تُہُنٛد اسمِ گرٲمی بُلند، تُہُنٛد ذات بُلند ییٚتھۍ دُنیاہَس منٛز۔ اگر تُہۍ مےٚ یاد کٔرِو، اگر تُہۍ مےٚ یاد کٔرِو۔ واللہ یادِ خۄدایَس چھُنہٕ یُتُے یوت ناوٕے یوت گژھِ نہٕ بُلند، واللہ ذاتٕے یوت گژھِ نہٕ بُلند، مُقامٕے یوت گژھِ نہٕ بُلند، عظیٖم سٹیٹس، عظیٖم مُقامٕے یوت میلہِ نہٕ کینٛہہ۔ قسمِ خدا اللہ تعالیٰ فرماوان، الا بذکر اللہ تطمئن القلوب۔ اگر او مےٚ یاد کٔرِو، قسمِ خدا، ییٚلہِ او میون ذِکِر کٔرِو، مےٚ کٔرِو یاد، مےٚ أنِو خیالن منٛز، میٲنِس حبیٖبس أنِو خیالن منٛز، قسمِ خدا، قسمِ خدا، تمہاری زندگیاں سکون والی بن جائیں گی۔ تُہنٛز زندگی بنہِ سکوٗن واجِنۍ۔ واللہ یِم دُنیاہَس بنٛدٕ، یِمن چھُ خۄدا دُنیاہَس منٛز یاد کرُن لٲزِم۔ واللہ خۄداے سُنٛد یاد کرُن لٲزِم۔ کیٛازِ علمدارن فرمووُے، دوٚپنَے، نفس دیُتُکھ اورَے میٖنِتھ، گژھِ کَے زیٖنِتھ کرکھ نہٕ فون۔ دم دِیو حقس لال گژھ زیٖنِتھ، نتہٕ چھِ کُلُّ نفسٍ ذائقۃ الموت۔ نفس دیُتُکھ اورَے میٖنِتھ۔ چاہے کٲنٛسہِ 20 ؤری وٲنٛس، 30 ؤری وٲنٛس، 40 ؤری، 50 ؤری، یہِ چھُ اورَے طے شُد، رب العالمین سٕنٛدِ طرفہٕ طے شُد، تَتہِ آمُت فِکس کرنہٕ۔ ییٚلہِ اِنسان اوس بننَے، أہٕنٛز عمر آیہِ فِکٕس کرنہِ، واللہ، أہٕنٛز عمر آیہِ فِکٕس کرنہٕ ییٚمہِ، ییٚلہِ یہِ دُنیاہَس یی، أمِس کۭژاہ وٲنٛس لیکھُن۔ دوٚپُن، واللہ، دانا اِنسان چھِ تِمے، عقل مند اِنسان چھِ تِمے، قسمِ خدا، قسمِ خدا، نبض دیُتُکھ اورَے میٖنِتھ، گژھکھے زیٖنِتھ، کرکھ نہٕ فوت۔ بیٚیہِ فرمونَے، دوٚپنَے، دم دِیِو حقس، لال گژھِ زیٖنِتھ، نتہٕ چھِ کُلُّ نفسٍ ذائقۃ الموت۔ دوٚپُن، دانا اِنسان چھِ تِمے، عقل مند اِنسان چھِ تِمے، واللہ، یِم دُنیاہَس منٛز ہُشار گٔے، بیدار گٔے، یِمو پنٕنۍ زندگی ہُشار کٔرۍ، پنٕنۍ روح کٔرِکھ ہُشار، واللہ، پنٕنۍ ضمیٖر کٔرِکھ ہُشار، رۄبہٕ سٕنٛز معرفت حٲصِل کرنہٕ خٲطرٕ کٔرٕکھ کوٗشِش۔ دوٚپُکھ، اَسہِ گٔژھ رۄبہٕ سٕنٛز پہچان گژھٕنۍ حٲصِل، اَسہِ گوٚژھ رۄبہٕ سُنٛد عشق گژھُن حٲصِل۔ مُبارک تِمن نوجوانن، یِم جوٲنی منٛز خۄدایس یاد کرن۔ مُبارک تِمن نوجوانن، واللہ، یِم جوٲنی منٛز بیدار گٔے، یِم تہجدس ونن پننِس پروردگارس آلو لاین۔ آلو کیٛاہ چھِس لاین؟ یا مقلب القلوب والابصار۔ اے دل پھرن وال، سون دل پھر تہٕ رٕژرس کُن واللہ۔ اَسہِ دِ تہٕ نیک اعمال کرنُک توفیق۔ اَسہِ دِ تہٕ ذِکرِ حق، ذِکرِ نبی کرنُک توفیق۔ مُبارک تِمن نوجوان۔ فرمو رسول اکرم صلی اللہ تعالیٰ علیہ وآلہ وسلم۔ فرمو، اللہ تعالیٰ چھِ نوجوان سٕنٛز عبادت، یِہُنٛد ذِکر و فِکر، یِہُنٛد ریاضت بندگی کرٕنۍ پسند، محبوب۔ کٕہٕنٛز؟ نوجوان سٕنٛز۔ اکھ فرمو علمدارن، دوٚپُن، بٔڑِتھ کیٛاہ شوٗب چھِ عبادتس۔ واللہ نوجوانٕے چھُ انقلاب انان، نوجوانٕے چھُ ریولوشن انان۔ اگر اسلٲمی انقلاب آسہِ انُن، واللہ تحریٖک کا مطالعہ کرو، سُہ چھُ نوجوان صحابی اوٚنمُت۔ واللہ تحریٖک کا مطالعہ کرو، سُہ چھُ نوجوان صحابی اوٚنمُت، قسمِ خدا۔ بڑن ہُنٛد چھُ دۄیہِ خٲر آسان، بُزرگن ہُنٛد چھُ دۄیہِ خٲر۔ نوجوانن چھِ کوٗشِش کرٕنۍ دیٖن اسلام چہِ سربلندی خٲطرٕ۔ دیٖن اسلام گوٚژھ یتھ کائناتس پٮ۪ٹھ نافذ گژھُن، قسمِ خدا۔ پرٛٮ۪تھ جایہِ گوٚژھ کلمہ توحیٖدٕچ علم بُلند گژھٕنۍ۔ یہِ چھُ نوجوانن میانٮ۪ن تھاوُن ذہنس منٛز۔ عقاب جب بیدار ہوتی ہے جوانوں میں، نظر آتی ہو، نظر آتی ہے ان کو اپنی منزل آسمانوں میں۔ آسمان۔ مےٚ ووٚن شرح، اللہ تعالیٰ کَمہِ سۭتۍ تھٲوِ محبوب ییٚلہِ تُہۍ تٔمِس آلو کٔرِو؟ واللہ ییٚلہِ تُہُنٛد ذِکِر کٔرِو، ییٚمہِ خیالن منٛز پَسٲیِو خۄدا، خۄدایَس سۭتۍ کٔرِو عشق۔ قرآنِ پاکَس منٛز اللہ تعالیٰ فرماوان، دَپان مومِنیٖنَن چھُ زیادٕ عشق آسان پروردگارِ عالمین۔ پروردگارِ عالمین۔ گژھکھے زیٖنِتھ کرکھ نہٕ فوت، دم دِیِو حقس لال گژھ زیٖنِتھ، نتہٕ چھِ کُلُّ نفسٍ ذائقۃ الموت۔ علمدار چھِ فرماوان، اگر دانا چھُ، اگر عقل مند چھُ، واللہ تیٚلہِ کیٛاہ؟ تیٚلہِ گژھ ہُشار، واللہ تیٚلہِ کرُن خۄدا یاد، نبی یاد۔ گژھکھے زیٖنِتھ کرکھ نہٕ فوت۔ اگر زینُن چھُے، جنت زینُن چھُے، اگر رۄب سٕنٛز رضا زینٕنۍ چھے، حٲصِل چھے کرٕنۍ، اگر نبی سٕنٛز رضا حٲصِل چھے کرٕنۍ، واللہ اگر پنُن روح ترقی چھے کرناوُن، اگر وۄنۍ انہِ گٹہِ منٛز نیرُن، گاشس کُن چھُے یُن، قسمِ خدا، قسمِ خدا، تیٚلہِ گژھ میانہِ نوجوان بیدار، تیٚلہِ سونٛچ واللہ۔ کیازِ زندگی چھے مختصر، زندگی چھے کم قلیل، واللہ یہِ زندگی چھے نہٕ وفا کرن واجِنۍ کینٛہہ، بُتھِ چھُے موت۔ نتہٕ چھُے کُلُّ نفسٍ ذائقۃ الموت۔ ٲخر چھُ یہِ انسان ییٚمہِ دُنیا منٛز نیران۔ ولا ییٚلہِ ملک الموت یی، روحس چٲنِس تھپھ لاگہِ، پتہٕ یی ہا کرٛٮ۪کھ ہاے خۄداے، وۄنۍ دِتم اکھ دۄہ مہلت، زٕ دۄہ مہلت، گنٹہٕ مہلت، ولا وۄنۍ گُزارا چانہِ خٲطرٕ زندگی، ولا وۄنۍ روزٕ ہا نہٕ غٲفِل کینٛہہ، ہر لمحہ ہر گھڑی کرٕ ہا یاد چٲنِس نبی اکرم صلی اللہ تعالیٰ علیہ وآلہ وسلم سٕنٛدٮ۪ن مُبارک طریٖقن پٮ۪ٹھ پکہٕ ہا۔ لیکن پتہٕ یی نہٕ موقعہٕ دِنہٕ۔ وۄنۍ time once lost can't be regained. گیا وقت ہاتھ میں دوبارہ نہیں۔ یُس وقت گوٚو، سُہ چھُنہٕ پتہٕ۔ اس لیے ولا وقتس کٔرِو قدر، وقتس کٔرِو قدر، قسمِ خدا، ییٚلہِ تۄہہِ یہِ خیال آسہِ، شاید گٔے أسۍ بٔڑۍ بٔڑۍ، اَسہِ چھُ واللہ واریاہ بوٚڑ گژھُن۔ نہ، نہ، اکھ اکھ دۄہ چھُ لوسان واللہ، اکھ اکھ دۄہ چھُ نیران، اکھ اکھ گنٹہٕ چھُ نیران، اکھ اکھ سیکنڈ چھُ نیران واللہ، زندگی چھِ مختصر بنان۔ قسمِ خدا، بیدار ہو جاؤ میانیو نوجوان، بیدار، بیدار۔ میانیو نوجوانو، پریشانی ہُنٛد تہِ علاج چھُ اسلامس منٛز۔ ہر کُنہِ دُکھُک علاج چھُ اسلامس منٛز۔ واللہ اسلام کی تعلیمات تو پڑھو، اسلام میں ہر مسئلے کا حل ہے۔ واللہ چاہے سۄ بٮ۪مٲرۍ آسہِ، چاہے سُہ ڈپریشن آسہِ، چاہے سُہ کانٛہہ تہِ مسلہٕ آسہِ، سماجی مسئلے سے لے کر بڑے سے مسئلے، سیاسی مسئلے تک کا حل اسلام میں موجود ہے۔ ألا بذكر الله تطمئن القلوب۔ رب کائنات فرماوان، اے نوجوانو، یِمنو قرارو، یِمو غمگیٖن گٔے، پریشان گٔے، تکلیفن مصیبتن منٛز گٔے مبتلا، آؤ ذکر خدا کرو، آؤ ذکر محبوب کرو۔ قسمِ خدا، ییٚمہِ دۄہ تۄہہِ خدا کٔرِون یاد، ییٚمہِ دۄہ نبی کٔرِون یاد، قسمِ خدا، طریٖقِ نبی اپنٲیِو، 100% قسمِ خدا، قسمِ خدا، تُہنٛز پریشٲنی تہِ کرِ دوٗر ذاتِ پاکِ حضرت اللہ۔ اکھ صحابی پیوم یاد ضمناً۔ روایت کران أکِس حدیث پاکس، دپان، أسۍ ٲسۍ رسول اکرم صلی اللہ تعالیٰ علیہ وآلہ وسلم سٕنٛدِ مجلس منٛز تشریف تھٲوِتھ۔ کیٛاہ ٲسۍ؟ مجلس منٛز تشریف۔ چٲنۍ تہٕ میٲنۍ غمخوار نبیَن کوٚر عرض، دوٚپ، میانیو یارو، میانیو غمخوارو، میانیو جان نثارو، نصیحت اکھ کرو، اکھ عظیٖم وظیفہٕ دِمو، پٔرِوا؟ بہٕ دِمو اکھ عظیٖم وظیفہٕ، بوٚڑ وظیفہٕ، پٔرِوا؟ فداك أمي وأبي يا رسول الله صلى الله تعالى عليه وآله وسلم. فداك أمي وأبي يا رسول الله. دوٚپُن، ٹاٹھہِ نبی، زُو وَدہوے چانٮ۪ن پاین، چٲنِس شیٖریٖن کلامس منٛز پنُن زُو۔ فرمٲیِو یا رسول اللہ صلی اللہ تعالیٰ علیہ وآلہ۔ دوٚپنس، میانیو یارو، تیُتھ بوٚڑ وظیفو دِمو، تیُتھ بوٚڑ ذِکرو دِمو، اگر پٔرِو واللہ یۄس حضرت یونس علیٰ نبینا علیہ الصلوۃ والسلام پوٚر، قسمِ خدا بڑٮ۪ن مصیبتن منٛز اوس گرفتار مبتلا، بڑٮ۪ن مصیبتن۔ ییٚلہِ گاڈِ ہٕنٛدِ شِکمس اندر حضرت یونس علیٰ نبینا علیہ الصلوۃ والسلام قٲد گوٚو، قسمِ خدا علماء ربانیین فرماوان، علماء کرام فرماوان، دپان اکھ اوس سمندر کینٛہہ اوس نا سمندر، بیٛاکھ اوس مچھلی کے پیٹ کی اندھیری، بیٚیہِ اوس رات کی اندھیری۔ واللہ یُتھ ہیوٗ قٲد خانہ چھُوا وُچھمُت؟ کانٛہہ چھُ دُنیاوی قٲد خانس منٛز بنٛد گژھان واللہ، تٔمِس چھُ باسان سُہ تُہنٛدِ خٲطرٕ بڑٕ سخت۔ لیکن حضرت یونس علیٰ نبینا علیہ الصلوۃ والسلام گوٚو قٲد کتھ منٛز؟ گاڈِ ہٕنٛدِس شِکمس منٛز۔ ترٛٮ۪ن بڑٮ۪ن مصیبتن منٛز اوس گرفتار۔ اکھ ٲس سمندر کی اندھیری، بیٚیہِ ٲس مچھلی کے پیٹ کی اندھیری، بیٚیہِ اوس رات کی اندھیری۔ واللہ حضرت یونس علیٰ نبینا علیہ الصلوۃ والسلام نہ اتہِ خدایس مٔشراوان، اتہِ نہٕ غٲفِل گژھان کینٛہہ۔ ربِ کریمس کران آہ و زٲری، دپان چھُ، لا الہ الا انت سبحانک انی کنت من الظالمین۔ فاستجبنا له ونجيناه اے میانہِ پروردگار، ژےٚ ورٲے چھُنہٕ کانٛہہ معبوٗد، ژےٚ ورٲے چھُنہٕ کانٛہہ عبادتس لایق، ژےٚ ورٲے چھُنہٕ کانٛہہ بندگی لایق، تعریٖفن لایق۔ اے ربِ کائنات، ژٕے چھُکھ عبادت، لا الہ الا انت سبحانک انی کنت من۔ ژٕ چھُکھ سبحان، پاک حرام نِش۔ واللہ غلطی چھِ انسانن گژھان، خدایس چھنہٕ گژھان کینٛہہ۔ واللہ to err is human, to forgive is divine۔ غلطی کرنا انسان کا کام ہے، لیکن معاف کرنا میرے اللہ کا کام ہے، میرے اللہ کا کام ہے۔ غلطی گژھِ انسان، لیکن بہترین بندٕ گٔے تِم، وفادار بندٕ گٔے تِم، رب سٕنٛدۍ تہٕ نبی سٕنٛدۍ عاشق تہٕ وفادار گٔے تِم۔ واللہ یِمن غلطی کرنہٕ پتہٕ احساس گژھِ، یِم ربِ کریم سٕنٛزِ بارگاہہِ منٛز یِن، اتی لاینس کرٛٮ۪کھ، لا الہ الا انت سبحانک انی کنت من الظالمین۔ اتھٕ نٮ۪بر کٔڑِتھ، لا الہ الا انت سبحانک انی کنت من الظالمین۔ فاستجبنا له ونجيناه من الغم وكذلك ننجي المؤمنين۔ اے ربِ کریم، بہٕ چھُس خطا کار، کنت من الظالمین۔ حضرت یونس، پایہِ بوٚڑ پیغمبر، رب سُنٛد ٹوٹھ تہٕ محبوب پیغمبر، عاجزی تہٕ انکسٲری کیٛاہ ٲس ڈیولپ گٔمٕژ وجوٗدس اندر، ربس فرماوُن، کنت من الظالمین۔ بہٕ چھُس تقصیر زن، مےٚ گٔے غلطی۔ میون نوجوان، واللہ اگر از غلطی کرن، ٹس سے مس نہیں ہو جاتا ہے۔ ادٕ ہیا معٲفی خدایس، ادٕ ہیا معٲفی کٲنٛسہِ بُزرگس، واللہ زِٹھِس۔ بے ادبی کرِ واریاہ، گستٲخی کرِ واریاہ، شریعتس خلاف تہِ گُزارِ زندگی، واللہ پھر بھی ٹس سے مس نہیں ہو رہا ہے، ٹس سے مس چھُنہٕ گژھان۔ لیکن حضرت یونس علیٰ نبینا علیہ الصلوۃ والسلام سُنٛد عشق وٕچھِو میانیو نوجوانو، میانیو بُزرگو، عشق وٕچھِو، کیٛاہ اوسُس پروردگارس سۭتۍ، کنت من الظالمین، ربا بہٕ چھُس ظٲلِم۔ ربا مےٚ گٔے غلطی، ربا عاجزی انکسٲری سان چھُسے ندا دِوان۔ کنت من الظالمین۔ فاستجبنا له ونجيناه من الغم وكذلك ننجي المؤمنين۔ اے ربا، یُس مےٚ یہِ سہو گوٚو، اتھ دِتم معٲفی۔ یِم غلطی کرنہٕ پتہٕ احساس گژھِ غلطی ہُنٛد، پتہٕ منٛگہِ ربس معٲفی، اللہ تعالیٰ چھُ تِمن محبوب تھاوان ٹوٹھ تھاوان۔ تِمے بندٕ چھِ اللہ تعالیٰ ہس پسنٛد۔ تِمے دِل چھِ اللہ تعالیٰ ہس پسنٛد، سُہ چھُے نہٕ وٕچھان کیلس تہٕ کالس، سُہ چھُ وٕچھان دِل کِس حالس کُن۔ ذِکرِ حق کر، یُس حضرت یونسن تہِ کوٚر، واللہ ذِکرِ حق کر، زٮ۪و دِل تالس، زٮ۪و یی راز زالس کُن۔ سُہ چھُے نہٕ وٕچھان کیلس تہٕ کالس۔ ژےٚ ترٛےٚ پور مکان چھُ یا زٕ پور چھُ یا کنکریٹ چھُ یا خام چھُ یا واللہ دولت کوتاہ چھُے، حُسن کیُتھ چھُے، کرٛہُن چھُکھا، سفید چھُکھا، یِمن چیٖزن چھُ رب العالمین سزن کینٛہہ۔ سُہ چھُے وٕچھان دِل کِس حالس کُن، تُہنٛز نظر چھے واللہ دِلس کُن، دِلس منٛز کٕم خیال چھِ وۄتھان، ذہنس منٛز کٕم خیال چھِ وۄتھان۔ واللہ یہِ دِل چھُ یا رُت سونٛچان کِنہٕ بد سونٛچان۔ واللہ یتھ دِلس منٛز چھُ یا محبتِ نبی، یتھ دِلس منٛز چھُ یا محبتِ اللہ، یتھ دِلس منٛز چھُ یا نبی پاک صلی اللہ تعالیٰ علیہ وآلہ وسلم سٕنٛدٮ۪ن مبارک طریٖقن ہُنٛد محبت۔ سُہ چھُے نہٕ وٕچھان کیلس تہٕ کالس، سُہ چھُ وٕچھان دِل کِس۔ پتہٕ کیٛاہ فرمونَے برونٛٹھ کُن؟ سُہ دوٚپنَے ذِکرِ حق کر، زٮ۪و دِل تالس، زٮ۪و یی راز ہٕنٛز زالس کُن۔ میانہِ نوجوان بیدار گژھ، اگر رب سُنٛد رضا چھُکھ یژھان، نبی سُنٛد رضا چھُکھ یژھان، واللہ یِمو مُصیبتو منٛز، یِمو گٔٹیا حالاتو۔ مُشکِلاتو منٛز چھُکھ یژھان نٮ۪بر نیرُن، قسمِ خدا سکوٗنٕچ زندگی چھُکھ یژھان، تیٚلہِ دیُتُے علمدارن نُسخہٕ، دوٚپنَے ذِکرِ حق کر زٮ۪و دِ تالس، زٮ۪و یی رازٕ ہٕنٛز سالس کُن۔ خداے کَمہِ سۭتۍ گژھِ وۄنۍ مہربان ییٚلہِ میون ذِکِر کرو؟ یہِ چھُ میون موضوع۔ فاذکرونی اذکرکم۔ حضرت یونس علیٰ نبینا علیہ الصلوۃ والسلام یہِ ذِکِر کران، نامِ حق پران۔ اَمہِ پتہٕ اللہ تعالیٰ فرمان دپان، اَسہِ دیُت حضرت یونس علیٰ نبینا علیہ الصلوۃ والسلامس اَمہِ مُصیبت نِش نجات۔ اَسہِ کوٚر آزاد یِمو مُصیبتو نِش۔ اَسہِ کوٚر یِمو پریشٲنیو منٛز آزاد حضرت یونس علیٰ نبینا۔ وۄنۍ یہِ مومن، واللہ وۄنۍ یہِ مومن یہِ وظیفہٕ، یہِ ذِکِر قیامت کِس صُبحس تام پرن، قسمِ خدا، قسمِ خدا، اللہ ان کی بھی پریشانیاں دور فرما دے گا۔ خداے کر تِہنٛز پریشٲنی۔ تہٕ وۄنۍ کُس کرِ یتھ وظیفس پٮ۪ٹھ عمل؟ سٲری کٔرِوا؟ ملا علی قاری واللہ أتھۍ حدیث پاکس شرح لیکھان، ڈِسکرایب کران یہِ حدیث شریف، اِلابریٹ کران۔ قسمِ خدا دپان، یُس بٮ۪مٲرۍ منٛز، اگر کانٛہہ بٮ۪مارِ منٛز مبتلا گوٚو، چاہے لا علاج بٮ۪مٲرۍ چھِ، چاہے ٹریٹڈ ڈِزیٖز چھِ، قسمِ خدا اگر 40 پھیٖرِ پرِ، قسمِ خدا اللہ تعالیٰ شفا عطا کر دے گا۔ کٔژِ پھِرِ چھُ پرُن بٮ۪مارِ منٛز؟ 40۔ ملا علی قاری فرماوان، اگر وۄنۍ انتقال گوٚو، قسمِ خدا رۄب لیکھٮ۪س نہٕ میتن سۭتۍ کینٛہہ۔ اللہ پاک کی قسم، رۄبِ کائنات کرِ اُہُنٛد ناو درج شہیدن منٛز۔ شہیدن۔ واللہ میانیو نوجوانو، میانیو بزرگو، یہِ دُنیا چھُ ترٛاوُن، واللہ یہ مختصر زندگی ہے۔ یہِ چھو نہٕ پوشوٕنۍ زندگی کینٛہہ، یہِ چھو نہٕ وفا کرن واجِنۍ زندگی کینٛہہ۔ قسمِ خدا، کم نوجوان درٛاے ییٚمہِ دُنیا منٛز، کم بزرگ درٛاے ییٚمہِ دُنیا منٛز۔ واللہ صلٲحیت وٲلۍ بزرگ، سرمایہ دار انسان درٛاے، بٔڑۍ بٔڑۍ انٹلیکچوئل درٛاے، انجینئر درٛاے، پروفیسر درٛاے، ڈاکٹر درٛاے، واللہ ہائی رینک آفیشلز درٛاے ییٚمہِ دُنیا منٛز، کچھ ساتھ نہ لیا۔ سۭتۍ نیوٗکھا کینٛہہ؟ واللہ اگر یتھ دُنیاہس منٛز نیک اعمال آسٮ۪کھ کٔرمٕتۍ، تِمٕے چھِ قبرِ منٛز تہِ سۭتۍ، تِمٕے چھِ ٲخرتس اندر تہِ سۭتۍ۔ کیازِ کینٛژن مالہِ قبر چھے پویزن شیرے، کینٛژن قبر چھے سیاہ چاہ، کینٛژھا آیہِ گٔے چانہِ ویرے، کینٛہہ گٔے زیرے اَکہِ گُمرا۔ کینٛہہ انسان درٛاے ییٚمہِ دُنیا منٛز، کینٛہہ مومِن درٛاے ییٚمہِ دُنیا منٛز۔ قسمِ خدا، ییٚمہِ دُنیا نیرنہٕ پتہٕ ییٚلہِ عالمِ برزخس اندر دٲخل گٔے، رۄبِ کائناتن کوٚرُکھ بُلند مقام عطا، تِہنٛز قبر بنے جنتُک باغ۔ اولیاء کرامن ہٕنٛدۍ مزارات چھِنا جنتٕکۍ باغ؟ ہاں؟ شاہ ہمدان سُنٛد مزار چھُنا جنتُک باغ؟ علمدار سُنٛد مزار چھُنا جنتُک باغ؟ واللہ صحابن ہٕنٛدۍ مزارات چھِنا جنتٕکۍ باغ؟ نبی اکرم صلی اللہ تعالیٰ علیہ وآلہ وسلم سُنٛد روضہ اطہر چھُنا جنتُک باغ؟ ہاں؟ بنے جنتٕکۍ باغ۔ کینٛژن مالہِ قبر چھے پویزن شیرے، کینٛژن قبر چھے سیاہ چاہ۔ کینٛژن چھِ قبر جنتُک، یعنی یِم جنتس منٛز أکِس انسانس نعمژٕ میلن واجنہِ چھِ، قسمِ یِم راحت، یُس سکوٗن تہٕ راحت رۄب سٕنٛدِ طرفہٕ میسر گژھن وول چھُ، واللہ سُہ چھُ مومِنس قبرِ اندرٕے میلان۔ کینٛژن قبر چھے سیاہ چاہ، کینٛژن چھُ قبرِ اندر عذاب چلان۔ قسمِ خدا، کینٛہہ چھِ قبرِ اندر واویلا کران۔ رۄبِ کائنات دپان، رۄبا، اکھ لمحہ دِکھ نا، اکھ دۄہا دِکھ نا، اکھ سیکنڈا دِکھ نا۔ أسۍ گژھہو دُنیاہس منٛز مطلب غٲفِل روزہو نہٕ کینٛہہ، ہردم کرو چون یاد، ہردم کرو چٲنِس نبی سُنٛد یاد، ہردم ثنائے جانان گوٚژھ میون کار۔ گوٚژھ میون کار آسُن، زٮ۪و گٔژھ تِژھٕے مےٚ آسٕنۍ، سُہ اعتبار آسُن۔ ولا رۄبس ؤنِو سۄے زبان، یۄس زبان ذِکرِ خۄدا کرِ۔ رۄبس ؤنِو سۄے زبان، ولا یۄس ذِکرِ مصطفیٰ کرِ۔ قسمِ خدا عٲرفو فرموو، یۄس زبان ذِکرِ خۄدا کرِ، یۄس زبان ناو خۄداے سُنٛد ہیٚیہِ، یۄس زبان ناو نبی سُنٛد ہیٚیہِ۔ قسمِ خدا، قسمِ خدا، قبر کی مٹی کیا، جہنم کی آگ اس کو جلا نہیں سکتی ہے۔ جہنمٕچ نار تہِ زالہِ نہٕ تَس زالہِ۔ جہنمُک نار تہِ زالہِ نہٕ تَتھ۔ کینٛژن قبر چھِ أسۍ یا کینٛہہ صاحبو گٔے چانی میری، کینٛہہ گٔے زیٖرِ۔ ٲخٕر چھُ مَرُن، چھُنا؟ دُنیاہَس منٛز آیہِ الذی خلق الموت والحیات لیبلوکم ایکم احسن عملا۔ اللہ تعالیٰ دَپان، یَتھ دُنیاہَس منٛز کٔرِو تُہۍ نیک اعمال، نیک اعمالَن منٛز نٮ۪ماز تہِ یِوان، حج تہِ یِوان، روزٕ تہِ یِوان، زکوٰۃ تہِ یِوان۔ واللہ اکھ اکھ سیکنڈ گُزٲرِو رسول اکرم صلی اللہ تعالیٰ علیہ وآلہ وسلم سٕنٛدِ طریٖقہٕ مُطابق، حُکمہٕ مُطابق، تیٚلے چھُو کامیاب۔ تیٚلے چھُ۔ کیٛازِ بُتھِ چھِ قبر۔ واللہ قبر چھو گوٚلمُت ترٛٲیِتھ پرٛاران میٛانیو نوجوانو۔ قبرو چھو پرٛاران انتظارس۔ واللہ قبرو چھو پرٛاران انتظارس۔ جو تیٲری کٔرِو میٛانیو نوجوانو۔ بیدار گٔژھِو میٛانیو نوجوانو بزرگو۔ بیدار۔ بیدار گٔژھِو۔ پننِس پانس پٔرِو واز بدل، اصلاح کٔرِو پننِس پانس، پنٕنۍ وجوٗد کٔرِو پاک، پنُن ظٲہِر کٔرِو پاک، پنُن بٲطِن کٔرِو پاک۔ فرمو رسول نازنین صلی اللہ تعالیٰ علیہ وآلہ وسلم، یِمو انسانو پنُن بٲطِن کوٚر پاک، دِل کوٚر پاک، پنٕنۍ خیالات کٔرۍ پاک، پنٕنۍ نظر کٔر پاک، قسمِ خدا تِہُنٛد ظٲہِر کٔرۍ پاک پانے ذاتِ پاکِ حضرت اللہ۔ پننٮ۪ن وجوٗدن پٔرِو یاد۔ حضرت علی فرماوان، دپان، بہتریٖن ہیوٗمن بیٖنگ چھُ سُہ، بہتریٖن انسان چھُ سُہ، یُس پننِس پانس منٛز عٲب وٕچھِ، بُرٲیی وٕچھِ۔ واللہ پننٮ۪ن گۄنہن کُن آسٮ۪س نظر، پننٮ۪ن عٲبن کُن آسٮ۪س نظر، پننٮ۪ن بُرٕ کردارس کُن آسٮ۪س نظر۔ واللہ لُکن منٛز یِیَس خٲلی رٕژر اَتھِ۔ خٲلی لُکن ہٕنٛدِس رٕژرس کرِ تعریٖف، سُہ چھُ بہتریٖن انسان۔ آز چھُ اتھ اپوزِٹ گوٚمُت۔ واللہ پنٕنۍ عٲب نہٕ میٲنِس نوجوانس سۭتۍ یِوان کینٛہہ، بیٚیہِ سٕنٛدۍ عٲب امہِ آیہِ اُچھالان، بیٚیہِ سٕنٛدۍ گۄناہ امہِ آیہِ اُچھالان۔ قسمِ خدا، قسمِ خدا، شیطان تہِ چھُ شرم پننٮ۪ن عٲبن پٮ۪ٹھ۔ اس لیے پننُے وجوٗد کٔرِو پاک، کیازِ قبرِ اندر چھُ گژھُن۔ مےٚ ہا خۄدایہِ لگاے نوٗرِ نوٗرانس، ٲخٕر چھِ پانس میٚژِ تل جاے۔ یِہوٚے واز آسہِ میانہِ نوجوان پران۔ اگر نہٕ قرآن تہِ چھُے وۄنۍ یِوان، کوٗشِش کر قرآن ہیٚچھنٕچ۔ فی الحال ٲسۍ یتھ وجوٗدس، یتھ دِلس واز پران، یتھ روحس واز پران، دپان ٲسۍ، آ خۄدایہِ لگاے نوٗرِ نوٗرانس، ٲخٕر چھِ پانس میٚژِ تل جاے۔ ییٚلہِ ہوو مےٚ والنم پچہِ پٮ۪ٹھ سرٛانس، آبو مےٚ ترٛٲیزٮ۪م تانس تانس، کفنا مےٚ ؤلۍزیوم أدرِس پانس، ٲخٕر چھِ پانس میٚژِ تل جاے۔ ٲخٕر چھِ پانس۔ سون واللہ کانٛہہ انسان ونہِ ہا مرنہٕ، لیکن مرنا ضروٗر ہے۔ قبرِ منٛز چھُے گژھُن میانہِ نوجوان۔ اگر عاشقِ رسول بٔنِتھ نیرکھ، عشقُک لباس لٲگِتھ نیرکھ، قسمِ خدا، قسمِ خدا، نبی اکرم صلی اللہ تعالیٰ علیہ وآلہ وسلم کری پنُن دیدار عطا قبرِ اندر، آخرتس اندر دی یِمن چشمن دیدار حضرت محمد عربی صلی اللہ تعالیٰ علیہ وآلہ وسلم۔ ییٚتہِ ہو چھُ کھوژان نوٗلن تہٕ گگرن، تتہِ ہو چھِ تِمنٕے منٛز باغ جاے۔ کرکھ کیٛاہ نوجوان قبرِ اندر؟ واللہ یہاں چھُے سۄ عدالت، یہاں چھُے سۄ کمرہ، واللہ وہاں بھاگنے کی کوئی گنجائش نہ ہوگی۔ واللہ ژپٲرۍ آسٮ۪کھ بنٛد، کِڈنیپ آسٮ۪کھ، قٲد آسٮ۪کھ قبرِ منٛز، کیٛاہ کرکھ میانہِ نوجوان؟ واللہ ییٚلہِ عاشقِ نبی بٔنِتھ ییٚمہِ دُنیا نیرکھ، حور و غلمان آسہِ نہٕ انتظارس۔ یُس فدا گوٚو چانہِ وتہِ منٛز، سُے خۄداین کوٚر قبوٗل، تس چھِ لرزان جِن و اِنسان۔ یا رسول اللہ سلام، سر نمرِ در ندامت یُس سکھا۔ بارٕ آو تارکن منٛز، سُے چھُ تابان۔ یا رسول اللہ سلام۔ صلى الله عليك يا رسول الله وسلم عليك يا حبيب الله. الله صلى الله عليك يا رسول الله وسلم عليك يا۔ میانیو نوجوانو، ولا ذکرِ مصطفیٰ کٔرِو، وٕچھِو چاشنی کیٛاہ گژھِ حٲصِل۔ دوٚپُن، مہ روزُم ژھایہِ ژھایہِ یا محمد، بہٕ ژھانڈٕ جایہِ جایہِ یا محمد۔ الله صلى الله عليك يا رسول الله وسلم عليك۔ میانہِ نبی شرمسار چھِ واللہ، میانہِ نبی گۄناہگار چھِ واللہ، میانہِ نبی خطاکار چھِ واللہ، خجل مت کٔرۍ زِ للہ عاشقن منٛز۔ اَتہِ ییٚتہِ سٲری سمن یا محمد۔ الله صلى الله عليك يا رسول الله وسلم عليك يا حبيب الله۔ میانیو نوجوانو، ابراہیم علیٰ نبینا علیہ الصلوۃ والسلامس پرٛژھو، ذکرِ خدا کرنہٕ سۭتۍ کُس تسکیٖن چھُ میلان؟ ذکرِ خدا کرنہٕ سۭتۍ کۄس واللہ روحانیت چھِ میلان؟ ذکرِ خدا کرنہٕ سۭتۍ کُس چین و سکوٗن، کُس قرار، کُس لطف تہٕ کۄس چاشنی چھِ حٲصِل گژھان؟ حضرت ابراہیم علیٰ نبینا علیہ الصلوۃ والسلام جنگلس اندر گژھان واللہ ریوڑ رچھنہِ، تیٖر تہٕ ژاوٕلۍ رچھنہِ۔ کُس؟ حضرت ابراہیم۔ پروفیشن اوس تِہُنٛد، سُہ اوس تیٖر تہٕ ژھاوٕلۍ رچھان۔ تیٖر تہٕ ژھاوٕلۍ رچھُن چھُ سنتِ انبیاء، سنتِ نبی صلی اللہ علیہ وسلم، طریقِ مصطفیٰ۔ وَلہٕ آز اُلٹہٕ گوٚمُت یتھ زمانس۔ وَلہٕ آز یُس تیٖر رچھان، تٔمِس نِچ نظرِ وٕچھان۔ آز یُس ژھاوٕلۍ رچھان، تٔمِس نِچ نظرِ وٕچھان۔ وَلہٕ آز یُس سویپر کٲم کرِ، وَلہٕ روڈن کرِ لَسان۔ قسمِ خدا أزِکۍ انسان تٔمِس نِچی نظرو وٕچھان، نِچہِ نظرو وٕچھان، قسمِ خدا۔ واللہ میون نبی صلی اللہ تعالیٰ علیہ وآلہ وسلم چھُ بیسٹ رہبر، بیسٹ گائیڈ۔ واللہ سۄ چھَنہٕ کانٛہہ کٲم، سۄ چھَنہٕ کانٛہہ جٲیِز کٲم یۄس نہٕ میٲنۍ نبیَن انجام دِژ۔ آز یُس لور پروفیشنُک انسان آسہِ، شیخٕے ٲسۍتن، سویپرٕے ٲسۍتن، پولٕے ٲسۍتن، گوٗرٕے ٲسۍتن، دُکاندارٕے ٲسۍتن، واللہ آز چھُ اُلٹہٕ گوٚمُت، غریٖب سٕنٛدِ کورِ چھُنہٕ خریٖدار یِوان کینٛہہ۔ واللہ امیٖرن ہُنٛد ؤلۍ ؤلۍ درٛوگ۔ کیٛاہ چھُ یتھ کرُن سرمایس؟ کیٛاہ چھُ یتھ کرُن دولتس؟ میانہِ نوجوان، یہِ دولت چھُے نہٕ پوشوُن کینٛہہ، قسمِ خدا۔ اُلٹہٕ گوٚمُت واللہ۔ اوے چھِ یِم حالات۔ واللہ یُس مزاج نبی سُنٛد اوس، سُہ مزاج چھُنہٕ اَسہِ اندر واللہ کینٛہہ۔ یُس سونٛچ تہٕ تھنکنگ، انڈرسٹینڈنگ رسول اکرم صلی اللہ تعالیٰ علیہ وآلہ وسلم سٕنٛز ٲس، واللہ وہ تھنکنگ ہمیں نہیں ہے۔ واللہ ہم نے غیروں کو اپنے سوچ میں لایا، ہم نے غیروں کو اپنا ماڈل بنایا، ہم نے غیروں کو اپنا گائیڈ بنایا۔ قسمِ خدا یہِ اوسُے سُہ گائیڈا۔ قسمِ خدا اگر أہنٛدِس طریٖقس پٮ۪ٹھ پکو، لقد کان لکم فی رسول اللہ اسوۃ حسنہ۔ أتھۍ طریٖقس چھُو رۄب رٲضۍ۔ واللہ نبی سٕنٛدِس طریٖقن، اصوٗلن، واللہ نظامس چھُ رٲضۍ ذاتِ پاکہِ حضرتِ۔ چونکہ اوے گٔے یِم حالات۔ فرماوان اللہ تعالیٰ قرآن پاکس اندر، یِم تُہۍ حالات چھِو وٕچھان، سچویشنز چھِو وٕچھان، کنڈیشن چھِو وٕچھان، پوٗرٕ ورلڈس کُن نظر چھِو تراوان، مُسلمان وٕچھان پیٖسنہٕ یِوان، کٹنہٕ یِوان، ظُلمٕکۍ شِکار مُسلمان، پریشٲنی مُسلمانن، غم مُسلمانن، مُصیبت مُسلمانن، ظُلم یِوان کرنہٕ مُسلمانن۔ کیازِ؟ کیازِ؟ قسمِ خدا، رۄبِ کائنات فرماوان، دپان، یُس تۄہہِ خٲر حٲصِل چھُو گژھان، واللہ رٕژر حٲصِل چھُو گژھان، یہِ چھُو میانہِ طرفہٕ قسمِ خدا۔ یِم تۄہہِ واللہ یِم حالات چھِو ابتر وٕچھان، گٹیا وٕچھان، واللہ ظُلم و بربریت وٕچھان، مُصیبت وٕچھان، پریشٲنی وٕچھان، دٲدۍ تہٕ دکھ، لاعلاج بٮ۪مارِ وٕچھان، قسمِ خدا، یہِ چھُو تۄہہِ پننٮ۪ن عملن ہُنٛد سزا، پننٮ۪ن اعمالن ہُنٛد سزا، پننٮ۪ن اعمالن ہُنٛد۔ اعمال کرنس پٮ۪ٹھ دِژیو وۄنۍ زور علمدارن، دوٚپنَے، نفس دیُتُکھ اورَے میٖنِتھ، گژھ کَے زیٖنِتھ خراب فون، دم دیو حقس لال گژھ زیٖنِتھ، نتہٕ چھِ کُلُّ نفسٍ ذائقۃ الموت۔ ٲخٕر چھُ اِنسان ییٚمہِ دُنیا پٮ۪ٹھ۔ دم دیو حقس۔ نیک اعمال کر، نماز پر، روزٕ تھاو، پوٚز وَن، حلال کھےٚ۔ پنٕنۍ سونٛچ تھاو پاک و صاف، پنٕنۍ نظر تھاو پاک و صاف۔ واللہ ییٚلہِ انہِ گٔٹِس منٛز آسکھ، یقیٖن تھٲیزِ دِلس منٛز، خدا چھُ وٕچھان، واللہ خدا میری ایکٹیویٹی کو نوٹ کر رہا ہے۔ ییٚلہِ پکان آسکھ زٲری، واللہ کُنہِ تہِ کامہِ منٛز آسکھ، واللہ ہم پڑھنے کے خلاف نہیں ہیں، کاروانِ ختمِ نبوت انٹرنیشنل، واللہ پڑھنے کے مخالف نہیں ہے۔ ہم کہتے ہیں پڑھو بھی، PhD بھی کرو، MPhil بھی کرو، MSc بھی کرو، واللہ لیکن سۄ تعلیٖم تہِ پٔرِو، واللہ یۄس تۄہہِ ہیٚچھنایہِ زیُٹھ کیٛاہ گوٚو، سۄ تعلیٖم تہِ پٔرِو یۄس تۄہہِ ہیٚچھنایہِ موج کیٛاہ گٔے، سۄ تعلیٖم تہِ پٔرِو یۄس تۄہہِ ہیٚچھنایہِ بیٚنہِ کیٛاہ گٔے، سۄ تعلیٖم تہِ پٔرِو، واللہ یُس تۄہہِ ہیٚچھنایہِ بُزرگ کیٛاہ گوٚو، واللہ سۄ تعلیٖم تہِ پٔرِو یۄس تۄہہِ ہیٚچھنایہِ حق کیٛاہ گوٚو، سۄ تعلیٖم تہِ پٔرِو یۄس تۄہہِ ہیٚچھنایہِ ناحق کیٛاہ گوٚو، سۄ تعلیٖم تہِ پٔرِو یۄس تۄہہِ ہیٚچھنایہِ رسول اکرم صلی اللہ تعالیٰ علیہ وآلہ وسلم سُنٛد مُبارک طریٖقہٕ کیٛاہ اوس، مُبارک طریٖقہٕ کیٛاہ اوس۔ مُبارک طریٖقہٕ کیٛاہ اوس؟ چوٗنٛکہِ فرماوان چھُس بہٕ ابراہیم کور گٔے؟ جنگلس اندر گٔے۔ اتہِ چھِ واریاہ پہاڑ، جنگلن منٛز چھِ ریوڑ رچھان یِم۔ پہاڑ کی اونچائی پٮ۪ٹھ آیہِ آواز، سٲری پرن، خاص کر نوجوان پرن مےٚ سۭتۍ۔ یو اللہ تعالیٰ سٲنۍ دل و دماغ کرِ پاک، سٲنۍ وجوٗد کرِ پاک، سٲنۍ وجوٗد چھلہِ گۄناہو نِش۔ سبحان الملک القدوس۔ پاک چھُ ذاتِ پاکِ حضرت۔ یہِ آیہِ آواز یُتھُے حضرت ابراہیم علیٰ نبینا علیہ الصلوۃ والسلام۔ واللہ سکوٗن آو، ألا بذکر اللہ تطمئن القلوب، سکوٗن آو، چین گوٚو حٲصِل، خوشی گٔے حٲصِل، وجد آو قسمِ خدا، رقص لوٚگ ابراہیم کرنہِ، قسمِ خدا، یُتھ آو سرور، یُتھ آو لطف نامِ خدا بوزنس، یُتھ آو لطف ذکرِ خدا بوزنس، یُتھ آو لطف رۄب سُنٛد میوٗٹھ تہٕ مۄدُر کلام بوزنس، قسمِ خدا، پتھر آیہِ لاینہٕ، بے ہوش گٔے حضرت ابراہیم علیٰ نبینا علیہ الصلوۃ والسلام، بے ہوش۔ یُتھُے ہوشس منٛز واپس آے، کھڑا گٔے، دوٚپنس، ہے خداے سُنٛد کلام بوزناون والہِ، ہے خداے سُنٛد مۄدُر تہٕ میوٗٹھ کلام بوزناون والہِ، بیٚیہِ اکہِ پھِرِ بوزنایکھ نا؟ دوٚپنس، ہے ابراہیم، دی ہم کیٛاہ؟ دوٚپنس، نٮ۪صٕف تیٖر تہٕ ژھاوٕلۍ دِمے، لیکن تو مجھے اللہ کا کلام سناتے جا۔ ژٕ بوزناو مےٚ کلامِ ذاتِ پاکِ حضرتِ۔ ایگریمنٹ گوٚو طے، تٔمۍ بوزنوو بیٚیہِ، مےٚ سۭتۍ پٔرِو سبحان الملک القدوس۔ پاک چھُ ذاتِ پاکِ حضرتِ۔ واللہ یُس دِل کرِ رۄب سُنٛد پٲکی بیان، رۄب کرِ تٔمِس پاک۔ واللہ دِل تہِ کرٮ۪س پاک، ذہن تہِ کرٮ۪س پاک، وجوٗد تہِ کرٮ۪س پاک، ذاتِ پاکِ حضرتِ اللہ جل شانہ۔ دیُتنس نٮ۪صٕف معاف۔ تٔمۍ بوز۔ ابراہیم علیٰ نبینا علیہ الصلوۃ والسلام گٔے بیٚیہِ بے ہوش، گِرے، پتھر آیہِ لاینہٕ۔ ہوشس منٛز آیہِ واپس۔ دوٚپنس، ہے رۄب سُنٛد کلام بوزناون والہِ، رۄب سُنٛد میوٗٹھ تہٕ مۄدُر کلام بوزناون والہِ، رۄب سٕنٛدۍ آیات بوزناون والہِ، بیٚیہِ پھِرِ بوزنایکھ نا۔ دوٚپنس، ہے ابراہیم، کیٛاہ دِمہٕ؟ دوٚپنس، سٲری تیٖر تہٕ ژھاوٕلۍ دِمے، لیکن تو مجھے اللہ کا کلام سناتے جا۔ ژٕ بوزناو مےٚ کلامِ ذاتِ پاکِ حضرت، ژٕ بوزناو مےٚ کلام۔ واللہ تٔمۍ کوٚر بیٚیہِ قسمِ خدا، سبحان الملک القدوس۔ پاک چھُ ذاتِ پاکِ حضرت ابراہیم علیٰ نبینا علیہ الصلوۃ والسلامس آو بیٚیہِ غش، پتھرٲے لاینہٕ، بے قرار گٔے، بے ہوش۔ واللہ یُتھُے ہوشس منٛز واپس آو، دوٚپنس، ہے منادی، رۄب سُنٛد کلام بوزناون وول، گٔژھ نا تریش تہِ آسٕنۍ، تھرسٹ۔ ییٚلہِ انسانس تھرسٹ آسہِ، پیاس آسہِ، تیٚلہِ چیٚیہِ تریش۔ تیٚلہِ چیٚیہِ۔ دِل چھُے گاڈ تہٕ ہۄچھ مو تھاوُن، ذِکرِ ہُنٛد پوٗنٛڈِس لَسہِ یوت تَوَے، سُہ چھُے نہٕ وٕچھان کیلَس تہٕ کالَس، سُہ چھُ وٕچھان دِل کِس حالَس کُن۔ ذِکرِ حق کر زٮ۪و دِل تالَس، زٮ۪و یی رازہن زالَس کُن۔ واللہ آز میٲنۍ نوجوان نماز تہِ پران، دپان، مولانا، مےٚ چھُنہٕ نمازن منٛز مزے لگان۔ قسمِ خدا ذِکر تہِ کران، دپان، مےٚ چھُنہٕ مزے لگان۔ تلاوتِ قرآن تہِ پران، نیک کامہِ تہِ کران، دپان، مولانا، مےٚ چھُنہٕ مزے لگان۔ ہاں، مزٕ کیٛازِ لگی؟ تیرا روح، تیرا دل مردہ ہو گیا ہے، اب اس کو پہلے زندہ کرنا ہے۔ اتھ چھے کھَے لٔجمٕژ، اتھ چھُ کروجن لوٚگمُت میانہِ نوجوان، اتھ چھِ یہِ زنگ دوٗر کرٕنۍ۔ صلی اللہ علیک یا رسول۔ اللہ، صلی اللہ علیک یا رسول اللہ وسلم علیک یا حبیب۔ روی نازنین ہائے آنحضرت، سانہِ دِل شہلائے آنحضرت۔ اللہ، صلی اللہ علیک یا رسول اللہ وسلم علیک یا حبیب۔ شوق چھُم کروان منٛز مدینہ، متھ چھن خاکہِ پاے آنحضرت۔ اللہ، صلی اللہ علیک یا رسول اللہ وسلم علیک یا حبیب۔ یُتھُے ابراہیم علیٰ نبینا علیہ الصلوۃ والسلامن سٲری تیٖر تہٕ ژھاوٕلۍ دِتۍ، أمۍ کوٚر بیٚیہِ اسرار۔ کیٛازِ دِل چھُ ابراہیم سُنٛد زِندٕ، زِندٕ دِل یِم آسان، تِہُنٛد دِلُک وجوٗدُک خوراک چھُ آسان دیٖدارِ محبوب، ذِکرِ محبوب۔ یِم صاحبِ دِل چھِ بنان، عارف چھِ بنان، رۄب سٕنٛدۍ محبوب چھِ بنان، تِہُنٛد خوراک چھِ پتہٕ آسان زٕے چیٖز۔ اکھ چھُ آسان ذِکرِ خۄدا، بیٚیہِ چھُ دیٖدارِ الٰہی، دیٖدارِ محبوب۔ یِتھ پٲٹھۍ ابو بکر اوس ونان، دوٚپنس، یا رسول اللہ صلی اللہ تعالیٰ علیہ وآلہ وسلم، مےٚ نہ حض گٔژھ کانٛہہ کٲم آسٕنۍ۔ یا رسول اللہ صلی اللہ تعالیٰ علیہ وآلہ وسلم، مےٚ نہ حض گٔژھ کانٛہہ کٲم آسٕنۍ۔ ہے ابو بکر، تیٚلہِ کیٛاہ گوٚژھُے آسُن؟ دوٚپُن، النظر الی وجہک، بس روزٕ ہا یتھ نوٗرٲنی رویس، چمکوٕنِس رویس، واللہ چمکوٕنِس رویس، نوٗرٲنی رویس روزٕ ہا تھلہِ تھلہِ وٕچھان، یا رسول اللہ صلی اللہ تعالیٰ علیہ وآلہ وسلم۔ ذِکرِ حق کر زٮ۪و دِتھ تالس، دٮ۪و یی رازٕ ہٕنٛز زالس۔ دِل چھُے گاڈ تہٕ ہۄکھِ موتھا، ذِکرِ ہُنٛد پونٛدس نصیحت۔ واللہ یہِ دِل چھُ یژھان کیٛاہ تام، یہِ دپان بہٕ کرٕ ہا ترقی۔ واللہ یہِ ژھانڈان پننِس محبوبس، یہِ ژھانڈان علاجا، دپان بہٕ اوسُس واللہ بدل کمہِ اکہِ کامہِ خٲطرٕ آمُت بناونہٕ، سُہ اوس ذِکرِ الہی خٲطرٕ۔ ذِکرِ حق کر زٮ۪و دِتھ تالس، واللہ بہٕ اوسُس آمُت سجاونہٕ، کیٛازِ مےٚ اندر بسہِ حضرت محمد عربی صلی اللہ تعالیٰ علیہ۔ واللہ بہٕ کوٚرُس اِنسانن خراب، کمہِ سۭتۍ کوٚر مےٚ خراب؟ أمۍ کٔرۍ بد اعمال، أمۍ کٔر بُرٲیی، أمۍ کٔرۍ خرابات، أمۍ کٔرۍ تِمے تِمے کامہِ یتھ دُنیاہس منٛز۔ واللہ شیطان تہِ چھُ منٛدچھان تِم کامہِ وٕچھِتھ۔ راتھٕے وٕچھوٕ تۄہہِ سرینگرس اندر، ٹینگپوٗرِس اندر، واللہ شرمناک واقعہ، سانیو بیٚنیو دیُت انجام۔ کیا ہو گیا؟ والدینو ترٛٲے واللہ لگام ڈیٚجہِ، لگام ڈیٚجہِ۔ کانٛہہ کنٹرول چھُنہٕ کورٮ۪ن پٮ۪ٹھ کینٛہہ، کانٛہہ کنٹرول چھُنہٕ خواتیٖنن پٮ۪ٹھ کینٛہہ۔ عورتیں جو چاہتی ہیں کرتی ہیں، بہنیں جو چاہتی ہیں کرتی ہیں۔ پرُن تہِ اوس لٲزمن اقرأ باسم ربک الذی خلق، لیکن کورٮ۪ن دِیِو سۄے تعلیٖم یۄس ہیٚچھنٲے حضرت محمد عربی صلی اللہ تعالیٰ علیہ وآلہ وسلم۔ سۄے تعلیٖم دِیِو میانٮ۪ن بیٚنٮ۪ن، یۄس یِمن دیوانِ فاطمہ بنایہِ، دیوانِ زینب بنایہِ، دیوانِ رقیہ بنایہِ، دیوانِ فاطمۃ الزہرا بنایہِ۔ سۄے تعلیٖم دِیِو میانٮ۪ن نوجوانن، یُس یِمن ابو بکر سُنٛد کردار وول انسان بنایہِ، علی سُنٛد بہادُر انسان بنایہِ۔ سۄے تعلیٖم دِیِو میانٮ۪ن نوجوانن۔ واللہ ویسٹرن ایجوکیشن نے دنیا کو تباہی کے دہانے پر کھڑا کر دیا۔ پرُن تہِ اوس لٲزم۔ مسلمانس اوس سائنٹسٹ تہِ بنُن، واللہ مسلمانس اوس پروفیسر تہِ بنُن، ڈاکٹر تہِ بنُن، کوئی ممانعت نہیں ہے۔ کاروانِ ختم نبوت انٹرنیشنل یِہوٚے پیغام، پرو، پرو واللہ، سبق پڑھ پھر صداقت کو، سبق پڑھ، سبق پڑھ پھر صداقت کا، شجاعت کا، عدالت کا، لیا جائے گا تجھ سے کام دنیا کی امامت کا۔ چونکہ 2 منٹ کرے۔ ابراہیم علیٰ نبینا علیہ الصلوٰۃ والسلام مۄکلے تیٖر تہٕ ژھاوٕلۍ سٲری مۄکلے۔ دوٚپنَس، اے آواز بوزناوَن وول، اے میٖٹھ تہٕ مۄدُر کلام، رۄب سُنٛد کلام بوزناوَن والہِ، بیٚیہِ بوزنایَکھ نا۔ ابراہیم، ہے سورُے مۄکلیووُے، وۄنۍ کیٛاہ دِکھ؟ دوٚپنَس، وۄنۍ چھِ یِمَن تیٖرَن تہٕ ژھاولٮ۪ن رَچھَن وول ضوٚرَتھ، بول ضوٚرَتھ۔ آج کے بعد میں چرواہے کا کام خود کر دوں گا، لیکن تو مجھے ذکر خدا سناتے جا۔ بوزناو مےٚ ذِکرِ ذاتِ پاکہِ۔ یِہوٚے چھُ علاج تمام بٮ۪مارٮ۪ن، تمام مُصیٖبتن۔ چونکہ بہٕ ناچیز چھُس ترٛاو روزان۔ گۄڈٕنِکہِ پھِرِ گوٚو تۄہہِ سۭتۍ مُلاقات۔ أسۍ تہِ چھِ اکھ سُنی عالمی اکھ تحریٖک چلاوان، تحریٖکِ ختم نبوت، کاروانِ ختم نبوت انٹرنیشنل، اکھ سُنی تحریٖک۔ یِہوٚے پیغام اَمیُک کہِ نوجوان ییٚلہِ یِمو خرابتو منٛز نیرِ، یِم ٲسِن گُلشنِ مصطفیٰ ہس منٛز، پتہٕ وٕچھِنۍ اَتہِ کۄس مہک چھِ، اَتہِ کۄس خوشبوٗ چھِ۔ ییٚلہِ یِم اَتھ باغس منٛز اَژن، پتہٕ ییٚلہِ یِم یپٲرۍ یپٲرۍ پکن، یِم پھٔہلایَن خوشبوٗ حضرت محمد۔ یہِ چھُ کاروانِ ختم نبوت انٹرنیشنلُک پیغام۔ اللہ تعالیٰ کٔرِن تُہنٛدِس نارس تہِ گُلزار۔ رب العالمین خداے، یتھ مجلس اندر ییٚمِس یہِ نیک حاجت آسہِ روا، یا اللہ، از کر سٲنِس نارس گُلزار، از مُلکِ کشمیر کِس نارس گُلزار۔ رب العالمین خداے، یِم بیمار تِمن شفا، یِم لاعلاج بیمار تِمن شفا، یِم دوا کھے کھے مولا تنگ آے تِمن شفا۔ رب العالمین خدایا، رب العالمین خدایا، اسہِ ہاو آزٲدی ہُنٛد بہار، اسہِ ہاو اسلامُک بہار، اسہِ ہاو اعتقادُک بہار، اسہِ ہاو شریعتِ رسولُک بہار، اسہِ ہاو نظامِ مصطفیٰ۔ بار۔ رب العالمین خدایا، کاروانِ ختم نبوت، دیگر سنی تنظیمن ہٕنٛدۍ علماء کرام، علماء اہل سنت تھاوُکھ سلامت۔ رب العالمین خداے، رب العالمین خداے، اسہِ کر عشق رسول عطا، اسہِ دِ ذکر خدا، ذکر حبیب کرنُک توفیق۔ رب العالمین خداے، یِم یتھ منتظمین یتھ مسجد شریفس آباد تھاوان ذکر خدا سۭتۍ، رۄبیو دۄہ سۭتۍ وٕنیُک تام عٲلی شان بنومُت۔ رۄبا دِیِن خانہ آباد، حٲضرن یِن خانہ آباد، نوجوان چھِم نظرِ گژھان، یِمن تہِ آسن واریاہ حاجات۔ بے روزگار چھِ، رۄبا سوزُکھ رُت روزگار۔ رۄبا، رب العالمین پٔرمٕتۍ لیکھمٕتۍ چھِ، رُت روزگار سوزُکھ۔ رب العالمین خداے نوجوانن ہٕنٛز پریشٲنی کر دوٗر۔ رب العالمین خدایا نوجوانن ہٕنٛز پریشٲنی دوٗر۔ نوجوانن ہٕنٛدۍ غم کر دوٗر۔ نوجوانن ہٕنٛدۍ مصیبت کر دوٗر۔ کیٛازِ آز چھُ سوسایڈ عام، خودکشی کران عام نوجوان، کیٛازِ ڈپریشن چھُ، سٹرس چھُ، یہِ سٹرس ژلہِ ہا۔ الا بذکر اللہ تطمئن القلوب۔ یہِ چھُ بہتریٖن ڈرگ امہِ خٲطرٕ۔ أسۍ چھِ کران دُنیٲوی ڈرگس، تتھ چھُ سایڈ افیکٹ تہِ، لیکن یہِ ڈرگ ذکرِ خداے، ذکرِ نبیُک، ہاں؟ ڈرگ، یہِ چھُ تمام پریشٲنین علاج۔ اللہ تعالیٰ کٔرِن سارنٕے ہٕنٛز پریشٲنی دوٗر، سٲنۍ مصیبت دوٗر۔ یِم بے روزگار تِمن رُت روزگار۔ رب العالمین، یِم بے اولاد تِمن نیک اولاد۔ رب العالمین خدا سٲنۍ جٲیز حاجت کر روا، سٲنِس نارس گُلزار۔ اسہِ آو دیٖن اسلامُک بہار۔ رب العالمین خدا اسہِ دِ پننِس مٲلِس ماجہِ زِٹھٮ۪ن ہٕنٛز فرما بردٲری کرنُک توفیق۔ رب العالمین خدا سانٮ۪ن امواتن کر مغفرت، شہداء اسلامن مغفرت، شہداء کشمیرن مغفرت، ہاو تہٕ وۄنۍ آزٲدی ہُنٛد بہار۔ رب العالمین خدا یتھ کورونا وائرسس، اتھ وباہس تہِ کر تہٕ رۄخصت۔ رب العالمین خدایا، أسۍ ہٮ۪کو نہٕ زیادٕ عذاب وۄنۍ برداشت کٔرِتھ کینٛہہ۔ اسہِ منٛز چھُنہٕ سۄ پیغمبرانہ قوت تہٕ طاقت کینٛہہ۔ رب العالمین خدایا، ژٕ چھُکھ رحیم خداے، کریم خداے، تجھے اپنی کریمی کا واسطہ۔ رب العالمین خدایا، سٲنِس نارس گُلزار، اسہِ پٮ۪ٹھ کر رحم۔ وصلی اللہ تعالیٰ علی خیر خلقہ محمد وعلی آلہ وصحبہ اجمعین۔